گو یہ کت چھ یہ حفاظت کرن مے وسن سرسی پیغمبر سرنی پیغمبر سرسی کائنات سرسی زر ذریات حضرت اسماء بنت گو اوند رول چھو وری اتوت اتت امس لوک چھ کور کیا رول چھ کرن مول کوڑ کیا رول چھ کرن بچی موسم بچی تو مول کیا رول چھ کرن چھ کت پ تم حوصلہ بڑھ بابس کس جواب دیوان یہ بچی تو کیا رول ہوتہ گسان بستر علال بسترس مزہ حضرت شاہد گلا رول رول مے باسان اتس ونان پن اتس ونان یہ سا فن فن کر پن شائع پن پان پن وجود پنس مرشد خاطر پنس نبی سند خاطر فنا فرسول یت ونان یہ امس پہ لگا بنوت حضرت اسما بنت ابی بکر رضی اللہ تعالیٰ عنہ امہ سات یل تم رخصت کور باب صاحب پن بی پن رحمت مگر کم از کم صدر دانس برابر گھ امچ عکاسی گھن دوست خدائے سندس وجودس من فنا فلا اس ونان تہس وجودس من گھ توت صدر دانس برابر یس مے مز گھ کم از کم صدر دانس اد کرو دعوا کہ دوست خدا اد کرو دعوا رسول خدا اد ونو فن کس مقامس پہ مے باسان یل ات ہمو سام کس ون بس دوست خدا کس ون بس فقیر خدا تتن کوتا ہس لگان تتن کچھ تعلیم دان آز تہ مے باسان ونکس تہ یہ بچی یت کائنات کائنات چن کورین کائنات چن مستورات کائنات چن روشن تو کورین السلام علیکم ناظرین صوفی کتھا قسط نمبر 39 اس من تہد بی اکہ لٹ خیر مقدم تھی زانان کہ آز کت کران واریہو قسطو پیٹھ کہنس متعلق تو ات کہنس من کور اس اکھ واقعہ تہ برو کن پیش زن اک تواریخی واقعہ اخ سہ گو ہجرت اس سپز مز مکہ شریف پہ مدینہ شریف اس یہ کرمو ہجرت حضور پاک صلی اللہ علیہ وسلم ات کیا وجہ سپود کیاز گئی یہ کت پاٹھ گئی ات ملک تلک کر اس کت تو مقصد سون دراصل ام سہ گو ات کہنس وچھو اس یہ کتت رلی کتت کھی واٹ تو کہنے اس تہ برو کن پیش کر تو پتمس قسطس من پتمس ایپسوڈس من کر اس کت کہ یم سات تم درائے پن شہر من اس تم ماج وطن آبائی وطن اس مکہ شریف من تو بالس پہ یم سات تم وات ون سپد مکہ شریف بظاہر اچھو تل دور یت ونو تو دعا کور تتت حضور پاک صلی اللہ علیہ وسلم تو تمہ مز کر بہت تہ برو کن پیش ات درائے برو کن بالس وت پتھ کن تو ات برو کن بوزو آز ات برو کن کت گئی تم کیا سپود تم ست کم مشکلات آئے درپیش تھی پہ کرو آز کت برو کن یہ بی مولانا شیخ عبدل غنی بٹ صاحب تمہ کرو گزارش پکن تو ات برو اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحبه سيدنا محمد وبارك السلام عليكم یزن تو پتہ تہ تو بوزو تہ ونکس تمہیدس اندر کہ واقعہ بیان کران سلسلہ وار تو یت مز اس مقصد کہ یہ کہن کیا اخ راز قرآن کی حیثیت تو آج سون پڑاؤ تتھ اوتر چھ گوت تہ نش تر بالس پہ واتت یت ون اخری نظر اس دان سون رسول خدا صلی اللہ علیہ وسلم پنس آبائی وطنس کن تر گرس کن اس زن مرکز کائنات یعنی کعبۃ اللہ بیت الحرم تو آخری ودا یم سات تم رخصت کران شہرس پنس آبائی وطنس تو ونان اے میانہ آبائی وطن ٹھیک سو زمین اس ساری زمینوں مز ٹھٹ مت تو اس ساری زمینوں مز ٹھٹ خدائس نش اے میان وطن اگر نی مے چانہ زمین ہند چانہ وطن چانہ امہ زمین ہند لوک مجبور کرہن ژے نش نیرن خاطر تیل اس زان تہ ممکن بہ نیر ہا چانہ امہ ساری زمین مز تو یہ ودا اس دان رسول خدا صلی اللہ علیہ وسلم امہ سات گری کران کران تو اخری نظر ودا تو اخری نظر دن پتہ ترو تمو پنس تر سفرس کن یہ سا یہ قدم قدم شریف اس پتہ چھ بت تم کت گھ تم بال وسان ونس کن
تہٕ وَتھ ٲس وٕنہِ واریاہ. تہٕ حضرت ابوٗ بکر سُنٛد رول چھُ اَتہِ اَہم اَتھ پَکنَس منٛز, کیٛازِ حضرت ابوٗ بکر رضی اللہ تعالیٰ عنہ چھُ گہہِ بِہِنۍ کِنۍ أمِس یِوان, گہے یَپٲرۍ دوٚچھِنۍ کِنۍ, گہے کھوٚوٕرۍ کِنۍ تہٕ گہے پٔتۍ کِنۍ, یی کَران کَران چھُ سُہ پَکان, گَتھ کَران کَران کٲشِر پٲٹھۍ, مگر یہِ گَتھ چھُ یہِ کَران ژۄپٲرۍ. رسول پاک چھُ وونٛٹَس پٮ۪ٹھ, ہُتہِ چھُ وونٛٹَس پٮ۪ٹھ, مگر سُہ چھُ وونٛٹسٕے پٮ۪ٹھ پَکان یَپٲرۍ تہِ ہُپٲرۍ تہِ کٔرِو واریاہ. پَکنہٕ پَتہٕ فرموس رسول پاک, اے ابوٗ بکر رضی اللہ تعالیٰ عنہ, ژٕ کیٛاہ یہِ کَران, أنٛدۍ أنٛدۍ چھُکھ مےٚ پھیران, یَپٲرۍ تہِ تہٕ ہُپٲرۍ تہِ. دوٚپنَس اَسہِ آسَن نہٕ دُشمَن ژھانڈان, تِمو آسہِ نہٕ کٔڑمٕتۍ پَنٕنۍ یہِ ہَسا یہِ جوان ژھانڈنہٕ خٲطرٕ اَسہِ, بَنان چھُ کُنہِ کِنۍ مہ آسَن تِم دوٚچھِنۍ کھووٕرۍ اَسہِ ژھانڈان, تِم کَرَن کوٗشِش تۄہہِ اِزاہ واتناونٕچ, کٔنۍ لگاونٕچ یا گیرٕ کَرنٕچ, تہٕ گۄڈنٮ۪تھ گژھِ سُہ اِزاہ واتُن مےٚ. اگر یَپٲرۍ آسَن تہٕ یَپٲرۍ تہِ چھُس بہٕ گۄڈٕ سِپَر بٔنِتھ, یَپٲرۍ تہِ آسَن اَپٲرۍ تہِ, یہِ تَوَے حظ چھُس بہٕ کَران یہِ کَتھ تۄہہِ أنٛدۍ أنٛدۍ. یہِ وٕچھِو تُہۍ رول کیٛاہ چھُ. یِہوٚے رول پَکان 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 وٲتۍ تِم گَرِ سَورَس نِش. گوٚو اَتہِ کُس اہم رول چھُ حضرت ابوٗ بکر صدیٖق کَران, یہِ چھُ سِپَر بٔنِتھ درٛامُت, کہِ اگر کُنہِ کِنۍ حملہٕ آو, سُہ حملہٕ ہَسا گژھِ گۄڈٕ گژھُن تیٚلہِ مےٚ میٛٲنِس ذاتَس. تَوَے حظ چھُس بہٕ یا رسول اللہ صلی اللہ علیہ وسلم أنٛدۍ أنٛدۍ تۄہہِ پَکان. تہٕ ییٚلہِ یِم گَرِ سَورَس نِش وٲتۍ, تہٕ یِمَن اوس نہٕ پَنُن مقصد تہِ أسۍ کَڑو أتھۍ منٛز وۄنۍ راتھ, کیٛازِ گاش چھُ وۄنۍ یِنہٕ وول, وۄنۍ ہُم آسَن ژھانٛڈان, تہٕ تِم واتَن اوٚتَتھ تہِ, تِم واتَن اَمہِ برونٛہہ تہِ, تِم واتَن دوٚچھِنۍ کھووُر تہِ. یہِ اوس یِمَن دِلسٕے منٛز مقصد, أسۍ کَتٮ۪تھ کَٹاوو یہِ راتھ أڑۍ راتھ, کیٛازِ راتھ ٲس نہٕ أڑۍ گٲنٛٹہٕ. تہٕ اَمہِ پَتَن یُس یہِ گار چھُ اوٚتَتھ اَژنہٕ خٲطرٕ, وۄنۍ اَسہِ نہ رسول پاک, گۄڈٕ چھُ گۄڈٕ اَژِ سُے اَدٕ اَژِ ہُہ اَژِ نہ, مگر عرض کوٚر حضرت ابوٗ بکر صدیٖق یا رسول اللہ صلی اللہ علیہ وسلم, لا تدخل فی حاضر گار, اَتھ منٛز نہ حظ أژِو نہٕ تُہۍ, تُہۍ مہ حظ أژِو گۄڈٕ کینٛہہ, حتا اُدخل, ییٖتِس کالَس نہٕ بہٕ اَژٕ پانہٕ. رسول پاکو فرمووُس, کیٛازِ ژٕ کیٛازِ اَژکھ گۄڈٕ تہٕ بہٕ اَژٕ نہٕ. دوٚپنَس یا رسول اللہ صلی اللہ علیہ وسلم, وَن کانہٕ فی ہی شیُن مُجرُن, بَنان چھُ یہِ چھُ واریاہ کالُک گارا, اَتھ منٛز ما آسہِ کانٛہہ مُجِر مُجِر جانوَر یا کیوٚم یا کینٛہہ, تہٕ سُہ مُجِر چیٖز نَزَل اِلَے یا قبلہٕ مِنکا, سُہ گژھِ تیٚلہِ گۄڈٕ مے واتُن. اگر اَتھ منٛز کانٛہہ موٗجی جانوَر اوس, موٗجی چیٖز اوس, ییٚلہِ بہٕ اور اَژٕس, بہٕ وٕچھِ بہٕ کیٛاہ کَرٕ, گۄڈٕ بہٕ دِمہٕ اطلاع تۄہہِ پَتہٕ, ییٚلہِ بہٕ یہِ ٹھیٖک طور اَتہِ روزٕ, بہٕ گژھٕ مُطمعین یا رسول اللہ صلی اللہ علیہ وسلم, یَتھ منٛز چھُنہٕ مُضِر چیٖز کانٛہہ, پَتہٕ کَرٕ بہٕ تۄہہِ عرض تہٕ اَدٕ أژِو حظ تُہۍ. وارٕ یا رسول اللہ صلی اللہ علیہ وسلم, لا تدخل فی حاضر گار, قبلی مےٚ برونٛہہ مہ أژِو تُہۍ کینٛہہ, گۄڈٕ اَژٕ بہٕ. اُدخل فی حاضر گار مِن قبلِک, تُہٕنٛدِ برونٛہہ اَژٕ بۄڈٕ گٔے. ہُم کوٚر سوال, ژٕ کیٛازِ اَژکھ میٛانہِ برونٛہہ. عرض کوٚرُن یا رسول اللہ, اِن کانہٕ فی حاضر گار, اگر اَتھ گارَس منٛز اوس شے یِن مُجرِم, تیُتھ چیٖزا کانٛہہ یُس مُجِر آسہِ, یُس ٹۄپھ دی یا کینٛہہ آزار واتنایہِ, نَزَل اِلَیا مِن قبلِک, سُہ گژھِ تیٚلہِ گۄڈٕ دیُن مے سُہ آزار, تہٕ اَمہِ پَتَن ژاے تِم گارَس اَندَر. تہٕ موزر سامعیٖن, موزر حاضرین, أسۍ تھاوون حال حضرت ابوٗ بکر صدیٖق گارَس منٛز, کیٛاہ آسہِ سُہ تَتہِ کَران تہٕ کیٛاہ اوسُس کَرُن. أسۍ گژھو واپَس مکہ شریٖف, کیٛازِ وۄنۍ چھِنہ راتھ گُزریمٕژ, ہُمو وٕچھو تِمو کیٛاہ أسۍ چھِ منٛگان تۄہہِ رۄخصت, وۄنۍ کَرو أسۍ تَوَجوٗ بیٚیہِ مکہ شریٖف کُن. حضرت ابوٗ بکر صدیٖق چھُ گارَس اَندَر کیٛاہ کَران تہٕ رسول پاک چھُ گارٕ نٮ۪برٕ کَنۍ, چھُنہ؟ مگر أسۍ, تُہۍ تہٕ أسۍ گژھو ذہنی طور تَتھ وَطنَس کُن یُس آبٲیی وَطَن چھُ حضرت رحمتہ اللہ علیہ, ییٚمہِ نِش تِمو کوٚر, ییٚتہِ پٮ۪ٹھ تِم درٛاے, أسۍ وٕچھو تَتہِ کیٛاہ حالات کیٛاہ سَپُد چھا ٹھیٖک. اَگر أسۍ یِتھَے پٲٹھۍ برونٛہٕے پَکو, مگر ہُتِکۍ حالات تہِ کَرو نہٕ أسۍ معلوٗم, تہٕ أسۍ یِمو لِہاظا واپَس. حضرت ییٚتٮ۪تھ فرمو مولانا صٲبَن ٹھیٖک, کہِ ییٚمہِ ساتہٕ حضرت صدیٖق رضی اللہ تعالیٰ عنہ تِم ژاے گارَس منٛز, تِم کَرَن تَتہِ صفٲیی وَفٲیی, وٕچھَن تِم تَتہِ کیٛاہ, تہٕ أسۍ پھیرٕ واپسٕے, أسۍ وٕچھو کہِ مولا علی علیہ الصلوۃ والسلام ٲے بِس تَتہِ نازنیٖنَس منٛز شۄنٛجو, تہٕ ہُمَے پٕلان اوس کوٚرمُت, تِمَے کھڑا ٲسۍ گٔمٕتۍ, تہٕ وۄنۍ راتھ اختِتامَس کُن گٔیہِ, تہٕ
تمہِ سۭتۍ کیاہ سپُد، گرِ کیاہ سپُد، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہنٛدِ گرِ کیاہ سپُد؟ مےٚ باسان بشیر احمد اسہِ چھُ ضروٗری واتُن، ضروٗری گژھو واپس، کیازِ تِم حالات وٕچھو تَتہِ کیاہ بَنیو پَتہٕ، تَتہِ کیاہ سپُد، تِمن سۭتۍ کیاہ حالات آیہِ. ییٚلہِ حظ وۄنۍ راتھ چھِ وۄنۍ گُزران چھُنہ، وۄنۍ چھُ پاسہِ ٲخرٕے، وۄنۍ چھُ گاش پیٖنتہِ پَتہٕ پیٖنتہِ پَتہٕ پیٖنتہِ یِنہٕ وول، وۄمید چھِ اَکہِ گاش، ہُم چھُ وۄنۍ زیادٕ چوکان، کیازِ تِمن چھُنہٕ پوٗرٕ پَتہ وۄنۍ نیرِ سُہ نٮ۪ماز وۄنۍ پاسہِ ٲخر چھُ یہِ. تہٕ اگر یِم اَمہِ برونٛہہ ٲسۍ منٛزٕ اورٕ یورٕ چھِ کَتھ تہِ کَران یا منٛزٕ آسنَکھ نیٚدرِ ٹھۄلہٕ تہِ آمژٕ، مگر وۄنۍ چھِ تِم چوکان اَکھ أکِس وَنان وۄنۍ روٗزِو سا ہیٚسدار، سُہ ہسا نیرِو وُنۍ. گوٚو یِمن چھِ نظرٕ دروازَس کُن چھُنہ، یہِ چھُنہ پاسہِ ٲخر، سُہ پاسہِ ٲخر ییٚتٮ۪ن خۄداے سٕنٛدۍ ٹٲٹھۍ زانٛہہ چھِنہٕ شۄنٛگان، تِم چھِنہٕ بِسترَس منٛز روزان کینٛہہ، تِم چھِ تھوٚد ؤتھِتھ وضوٗ کَران تہٕ خۄداے سٕنٛزِ بارگاہِ منٛز دَستہٕ بوٚد دعا آسان. تہٕ یہِ چھُ رحمتن للعالمیٖن بِسترَس منٛز، یہِ کوٗتاہ آسہِ اَتھ پابنٛد تہٕ کوٗتاہ اوس سُہ اَتھ پابنٛد، لِہٰذا روٗدۍ یِم اَمی موٗجوٗب چۄکَن نہ. یہِ چھُ سُہ پاسہِ ٲخر ییٚتٮ۪ن وَنان چھِ گَٹہٕ ژٔج تہٕ گاہ پیوٚو سنٛگر مالَن، گَٹہٕ ژٔج تہٕ گاہ پیوٚو سنٛگر مالَن، صُبحٕکۍ نوٗرَن ترٛوو پراگ راج. مگر یہِ صُبحُک نوٗر حظ چھُ ترٛاوان پراگ راج تِمنٕے چشمَن یِم بیدار آسان، تِمنٕے دِلَن چھُ یہِ نوٗر وُزناوان یِم ہُشار دِل آسان خبر، کیٛازِ سٲری چھِنہٕ وۄتھان اَمہِ ساتہٕ. اکثر لوٗکھ چھِ اَمہِ ساتہٕ تہِ آسان اَسہِ ہی یِم چھِ، تِم چھِ اَمہِ ساتہٕ تہِ آسان بِسترِ یہِ ہسا یہِ اَتھ مَسرو بِسترِ آرامَس منٛز آرام ترٲوِتھ، کانٛہہ تِمن اَسہِ ہِہٮ۪ن اِنسانَن چھُنہٕ کانٛہہ یہِ ہسا یہِ گرٛین تہِ گژھان اَمہِ ساتہٕ أسۍ وۄتھو. یہِ چھُ ہُشارَن ہِنٛدِ خٲطرٕ، عٲرفَن ہِنٛدِ خٲطرٕ. تہٕ تِمنٕے چھِ اَمہِ ساتہٕ گاش یِوان، تِمنٕے ہِنٛزَن وجوٗدَن چھُ پرٛوٕ پیٚوان، نوٗر چھُ پرٛوٕ پیٚوان، کیٛازِ قۄرانَن فرمو ختم اللہ علیٰ قلوبِہِم والا سمعِہِم والا ابصارِہِم غِشاوَۃٌ وَلَہُمْ عَذابٌ عَظیٖم. مےٚ ہسا چھُ مۄہر ترٲومٕژ تِمن ہِنٛدٮ۪ن دِلن پٮ۪ٹھ یِم غٲفِل چھِ، کَنن پٮ۪ٹھ تہِ تہٕ أچھن پٮ۪ٹھ تہِ. پَتہٕ ہسا چھُ غِشاوَۃٌ عَلَیہِم، اکھ پردٕ بہٕ تِمن ترٛاوان تِہنٛدِس وجوٗدَس. پَتہٕ ییٚلہِ ٲخرت واتہِ وَلَہُمْ عَذابٌ عَظیٖم، تِہنٛدِ تِمن ہسا دِمہٕ بہٕ عذاب. پَتہٕ چھُ وَنان قۄرانِ مجیٖد انظرتہم اانظرتہم ام لم تنظرہم لا یؤمنون، تِمن ؤنۍ تو تُہۍ یا متہٕ ؤنۍ تو، تِمن پٔرتو واز یا متہٕ پٔرتو واز، تِمن چھِ ہِشی کَتھا، کیازِ تِمن چھِ کَنن پیٚمٕتۍ زَڈ، أچھن پیٚمٕژ ہام، تِم چھِنہٕ نہ أچھو وٕچھان کینٛہہ نہ کینٛہہ. تہٕ تِمن ہسا چھُ گوٚمُت غِشاوَۃٌ وَلَہُمْ عَذابٌ، تِمن چھُ پٮ۪ٹھ وُڑُن اکھ غفلتُک پردٕ. گوٚو اَتہِ چھِ یُس یہِ پاسہِ ٲخر چھُ یہِ چھُ تِمن ہِنٛدِ خٲطرٕ یِم عٲرِف آسان، یِم خۄداے سٕنٛدۍ ٹٲٹھۍ آسان، یِم عباد اللہ آسان، خۄداے سٕنٛدۍ واقعی چُنٲومٕتۍ بنٛدٕ، اَمہِ ساتہٕ چھُ تِم ضروٗر وۄتھان. تہٕ یہِ چھُ اَتٮ۪ن آرام ترٲوِتھ حضرت رسول خۄدا، سُہ اوس آسان راتَس تہِ گۄڈٕ بیدارٕے ٲس نہ، تہٕ پاسہِ ٲخرَس گوٚو ضروٗری. تہٕ ہُمن چھُ پوٗرٕ وۄمید، ہُمن چھُ پوٗرٕ وۄمید، وُنہِ نَتہٕ گوٚو تِم چھِ وۄنۍ دروازَس کُن چوکَن نہ بَڑٕ ہُشار ٲسۍ یہِ نیرِ وۄنۍ. مگر دَپان حظ بشیٖر صٲب أتھۍ منٛز گوٚو شخصا اکھ پٲدٕ یِمن منٛز زَن غٲبی شخص اکھ گوٚو پٲدٕ، سُہ چھُ یِمن وَنان تُہۍ کیازِ کران اَتہِ جِناب، تُہۍ کیاہ دٔلیٖل چھو ییٚتہِ چھُنہ، تُہۍ شَمشیر ہیٚتھ اَتھن منٛز چھُو، تۄہہِ کیاہ دٔلیٖل چھے یہِ کیاہ؟ دوٚپُس ہے نیر ژےٚ کیاہ چھُے اَسہِ سۭتۍ. دوٚپُن نہ توتہِ بہٕ ہسا بٔچہِ بہٕ کرنہٕ تۄہہِ کِہینۍ، تُہۍ تہِ دوٚپنَس ہے اَسہِ چھُ یِتھ پٲٹھۍ. دوٚپنَس بَڑٕ اَفسوٗس چھُ تُہنٛدِ خٲطرٕ، ییٚمہِ سٕنٛدِ خٲطرٕ تۄہہِ راتھ چھو وٲژمٕژ سۄے ٲے درٛایو، تُہۍ کیاہ پریشٲنی کران؟ ہُمن بیوٗٹھ نہٕ یہِ کیٚنٛہہ، دوٚپُکھ یہِ چھُ دراصل دھوکہٕ دِوان اَسہِ تہٕ یہِ نیرِ أسۍ یہِ چھُ دَپان اَسہِ تُہۍ نِیِو تُہۍ ژٔلِو تہِ ٲسۍ سَمٕجھ. گوٚو بیٚیہِ کَرو أسۍ عرض، دَپان أتھۍ اَسنَہَس منٛز أتھۍ ٹایمَس منٛز ییٚتہِ یِم ہُشار چھِ وۄنۍ، ییٚتٮ۪ن یِمن پوٗرٕ آش چھےٚ کہِ وُنہِ نیرِ یہِ، خۄداے سٕنٛدِ طرفہٕ آو شخصا اکھ اَتٮ۪تھ گوٚو پٲدٕ. دوٚپنَکھ تُہۍ کیاہ کران؟ ہُمو ووٚنُس ژےٚ کیاہ چھُ وایہِ سۭتۍ تہٕ خٲر ووٚنہوس. ہُمو دوٚپ بَڑٕ بیوقوٗف چھُو تُہۍ، بَڑٕ بیقل چھُو تُہۍ، ییٚمِس تُہۍ ژھانڈان چھُو سُہ خبر کَتہِ آسہِ، سُہ درٛایو ٲدۍ. ہے کَپٲرۍ درٛاو یار، ژٕ ما چھُ بیقل گوٚمُت کَپٲرۍ، أسۍ ہے راتَس ٲسۍ یِتھٕے پٲٹھۍ، اَسہِ چھِ تَلوار اَتھنٕے منٛز آسہٕ راتَس. دوٚپنَکھ ہے سُہ درٛاو، بہٕ چھُسو وَنان سُہ درٛاو. ہُمن بیوٗٹھ نہٕ، ہُمو دوٚپ یہِ چھُ دھوکہٕ دِوان نوٚم ژَلان کُنے. یِمو کیاہ کوٚر پَتہٕ؟ یِمو کوٚر کاشانَس گیرٕ تہٕ یِم ژاے اَندَر، رسول پاک ژایِم کاشانہِ نبوتَس ژایِم اَندَر. ییٚلہِ اَندَر وٕچھُکھ مَثلاً آرام ترٲوِتھ نَفر، دوٚپُکھ ہُہ اوس وَنان اَپُز سُہ کیاہ چھُ، اَڑیو دوٚپُکھ ہے نہ وارٕ وٕچھُن یِہوے چھا کیاہ چھا.
یمو تُل بستر تھوٚد، یمو تُل ژادر، سۄ ژادر تھوٚد یۄس ژادر پنٛنہِ دستہِ شریٖفو ترٛٲومٕژ ٲس بر وجوٗدِ حضرت علی کرم، مگر اَتہِ وٕچھ بہٕ علی بشیٖر صٲب وۄنۍ ہٮ۪کہٕ نہٕ بہٕ، مےٚ چھِنہٕ وۄنۍ الفاظٕے، اَتہِ کیٛاہ آسہِ سَپدیُن؟ ییٚلہِ یِمو أمِس ووٚن علی ژٕ وَن سُہ کَتہِ چھُ، یہِ چھُ یِمن وَنان تۄہہِ کیٛاہ حوالہٕ چھُو اَسہِ مےٚ کوٚرمُت، مےٚ چھا رٔسیٖد تۄہہِ کانٛہہ دیُتمُت تٔمِس مُتعلِق؟ چھُنہ چھُ سیوٚدُے کَتھا، مےٚ چھُ حوالہٕ تۄہہِ مےٚ اوس سُہ حوالہٕ تۄہہِ، مےٚ چھا تۄہہِ تۄہہِ دیُتمُت کانٛہہ رٔسیٖد مےٚ نِش ییٖزیو یا مےٚ نِش چھُ، یہِ کِژھ کَتھ چھےٚ؟ اَمہِ پَتہٕ کیٛاہ چھُ روٚٹمُت؟ مےٚ چھِنہٕ اَتٮ۪ن الفاظ بشیٖر صٲب اَمہِ ساتہٕ کیٛاہ آسہِ، کُس جُرت آسہِ اَمہِ ساتہٕ کوٚرمُت شاہِ بِلایتو یِمن شمشیرن منٛز تِمن سۭتۍ کران، تہٕ سُہ کِتھ پٲٹھۍ بچو خۄدایَن؟ واللہُ خیر الماکرین چھُ گژھان مےٚ باسان اَتٮ۪تھ بِلکُل یہِ ہسا یہِ ثٲبِت کہِ تِمن تلوارن تل یِمن یِمو اَتھن منٛز تِمن آسہٕ، تہٕ اَتٮ۪ن چھےٚ تاریٖخ یعنی سیٖرت تہِ چھِ اَتٮ۪ن لیکھنہٕ خٲطرٕ کٲشِر یِوان نظرِ، یعنی سۄ چھنہٕ اَتِنُک یہِ منظر یِتھ پٲٹھۍ چھُ وَنان اَتہِ ہسا گٔے حالات خراب، اَتہِ ہسا آسہِ یِتھ پٲٹھۍ گوٚمُت، مگر پوٗرٕ عکٲسی چھنہٕ گژھٲنی، اَتٮ۪ن آسہِ اَتٮ۪ن کیٛاہ آسہِ پَتہٕ اللہ تعالیٰ ووٚنمُت اَمہِ مُلکو گٔژھِو وٕچھُن، وٕچھُو کِتھ پٲٹھۍ چھُ زُو دِوان وٕنکیٚس اکھ بوے بیٚیِس بٲیِس خٲطرٕ دِنہٕ وۄنۍ نہٕ اللہ تعالیٰ مُلکن، اَمے ساتہٕ کیٛاہ چھُ مُلکو معٲفی مٔنجمٕژ پَتہٕ اللہ تعالیٰ ہَس، یہِ اَسہِ ژےٚ وَنے کہِ یِم کَرُن یہِ ہسا یہِ پٲدٕ کینٛہہ، یہِ تُلہِ خوٗن ریٖزِ یہِ کَرِ، مگر یِم یِم ژےٚ ووٚنُتھ یہِ بہٕ زانہٕ تہِ زٲنِو نہٕ تُہۍ کینٛہہ، واقعی حظ چھُ اَسہِ سانہِ خۄداے تی پوٚز، ژٕ حظ زانَکھ سانہِ خۄداے، یہِ جُرت نہ حظ کَرِ نہٕ مَلک مَلک، یہِ نہ حظ کَرِ نہٕ کانٛہہ تہِ مَلک، یہِ نہ حظ کَرِ نہٕ کانٛہہ جِن تہِ، یہِ یِم اَتہِ یہِ اَمہِ ساتہٕ سَپدان چھُ، تُہۍ وٕچھو کِتھ پٲٹھۍ چھُ اکھ بوے بیٚیہِ سٕنٛدِس ضربن اَندر، تلوار ہٕنٛدٮ۪ن ضربن اَندر، گوٚو یہِ اوسا وۄنۍ اوٚتَتھ اَسہِ یُن ضروٗری واقع کِنۍ کِنۍ؟ اَتہِ آسہِ پہاڑ کھنٛڈ لوٚگمُت اَتھ منٛز، اَتہِ آسہِ طوٗفان ووٚتھمُت، ییٚلہِ نٮ۪بر درٛاے گاش چھُنہ وۄنۍ آمُت، دَپان اورٕ آیہِ وۄنۍ مطلب یِم زَن سُلہِ ٲسۍ وۄتھان یا یِمن کعبس اوس زیارت کَرٕنۍ یِمن ہسا یہِ گاش آو نہٕ وۄنۍ چھُنہ خلقن تھوٚد وۄتھُن، اَتہِ گوٚو نَنہِ، ہے نوٚم کیٛاہ دٔلیٖل، اَڑٮ۪ن ٲس نہ پَتہ حالات یِتھ پٲٹھۍ، دَپان کرٛیکھ گٔے سٲرسٕے مَکَس، ہے راتھ ہسا ٲسۍ یِتھ پٲٹھۍ، تہٕ مگر تَتہِ نہ لوٚگ نہٕ تِمو سُہ کِہیٖنۍ، تَتہِ ہا چھُ پھلٲنۍ اوسمُت، تہِ نہ چھُنہٕ پَتہ پَتہٕ کیٛاہ سَپدیو، مگر ہُنا چھُنہٕ تَتہِ کِہیٖنۍ، گامہٕ لٮ۪ولہِ منٛز آسہِ یِتھ پٲٹھۍ أسۍ تہِ چھِ گامَن منٛز یا شہرَن منٛز، اَمہِ ساتُک منظر آسہِ نہٕ گَرٕ پَتہٕ گَرٕ گژھان، اگر یہِ گۄڈٕ آسہِ دَہوٕے نَفر تہِ بوٗزمُت مگر سُہ آسہِ گَرٕ پَتہٕ گَرٕ پھیوٗرمُت، ہے تۄہہِ چھُوا پَتہ آز راتَس کیٛاہ دٔلیٖل چھِ آسمُت، مگر سُہ نَے تَتہِ اوسُے نہٕ، سُہ نَے تَتہِ ہُمو یا یِم زَن باقٕے ٲسۍ مُہِم اَمہِ ساتہٕ رسوٗلِ خۄداے سٕنٛدۍ تِمو تہِ آسہِ نہ یہِ بوٗزمُت، گوٚو کرٛیکھ گٔے عربَس منٛز کہِ یِتھ پٲٹھۍ حظ سَپدیو راتَس منٛز ہَسا سَپدیو یِتھ پٲٹھۍ واقع، ییٚلہِ یہِ کرٛیکھ گٔے اَمہِ سۭتۍ آسہِ نہ ہُمَن زیادٕ تیش کھوٚت، أڑۍ آسَن نہ وَنان وٕچھ وۄمَر لوٚگُکھ اَتہِ، لوٚگُکھ وۄنۍ اَتہِ، لوٚگ کیٛاہ آسہِ نہ خادِم پَنٕنۍ ٲسۍ تِمن یا اِسلامٕکۍ نَفر ٲسۍ، سٲری آسان وَنان گوٚو یِمن گٔے اکھ حکار، یِمن گوٚو کَسر شان اکھ اَتٮ۪تھ، یِمن آسہِ نہٕ زیادٕ تیش کوٚرمُت، اَمہِ ساتہٕ آسہِ نہٕ زیادٕ تیش کوٚرمُت، تہٕ اَمہِ ساتہٕ أتھۍ تیشَس منٛز گٔے یِم، ابوٗ جہل چھُ قٲیِد اَمہِ ساتہٕ اَتھ، یِمن شمشیر والٮ۪ن چھُ ابوٗ جہل اَمہِ ساتہٕ زیُن، أمۍ دوٚپُکھ نیٖرِو سا أسۍ ہسا وٕچھون یہِ ما آسہِ حضرت ابوٗ بکر صدیٖق، کیازِ تِمن اوس نہٕ پَتہ یہِ چھُ راتَس آسان شامَس تہِ آسان أتھۍ وٕنۍ، ییٚلہِ یہِ قٲفلہٕ وۄنۍ درٛاو اَتہِ شرارتہٕ ہوٚت، یہِ شرارتہٕ ہوٚت اَتہِ نیرُن یہِ ہٮ۪کو نہٕ الفاظنٕے منٛز ؤنِتھ، یِمن کُس شرارت آسہِ، یِمن اوس گۄڈے شرارت، پَتہٕ کھوٚتُکھ وۄنۍ دوٚیمہِ لَٹہِ یہِ شرارت زیادٕ کہِ یِمن چھُ وۄنۍ أڑۍ حکارت کران، وۄنۍ کوٚرُن ییٖتے تۄہہِ ٲسِو اَتہِ، ہے یوٗت پٕلانے تۄہہِ چھُو کوٚرمُت، اَسہِ وَنو نہٕ کِہیٖنۍ کانٛہہ پٕلان اوسُکھ کوٚرمُت، وۄنۍ کوٚرُن لوٚبو اَتہِ، آسہِ نہ گوٚمُت یہِ گوٚو یِمن کھوٚت دۄگنہٕ شرارت، ترٛوگنہٕ شرارت، أتھۍ اَسنہَس منٛز گٔے یِم حضرت ابوٗ بکر صدیٖق سُنٛد گَرٕ، تَتہِ کیٛاہ سَپُد تہٕ اِنشاء اللہ بوٗز، ییٚتٮ۪تھ توٚر اَسہِ فِکرِ کہِ اَسہِ اوس ضروٗری واپَس یُن، کہِ مولا علی علیہ صلاتُ وَسلام ییٚمہِ ساتہٕ یِمو تُلمُت أمِس وُڈُن آسہِ تہٕ کیٛاہ آسہِ سَپُدمُت اَتٮ۪تھ، یہِ ہٮ۪کو واقعٕے ذہنہٕ مٔنٛزی سوٗنٛچِتھ، تہٕ لفظ چھِنہٕ یِوان اَتھ کِہیٖنۍ، تہٕ اَتٮ۪تھ پَتہٕ یُس یِمن کَسرِ شان گوٚو، تہٕ ییٚمہِ ساتہٕ یِم حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ سُنٛد گَرٕ کُن درٛاے، تَتہِ آسہٕ تِم موسوٗمَے یاژٕ، تَتہِ آسہٕ بظٲہِر یِمن وَنو أسۍ زَنہِ، اَتہِ آسہٕ زَنہِ یاژٕ، مَردا اوس نہٕ کٕہٕنۍ، تہٕ تِمن پٮ۪ٹھ کیاہ آسہِ سَپُدمُت اَتٮ۪تھ، تِمن کیاہ آسٮ۪کھ اَتٮ۪تھ کوٚرمُت، تہٕ واقعٕے ییٚلہِ یِمن کَتھن اِنسان سَنان چھُ، واقعٕے دِل وول ییٚلہِ یِمن کَتھن سَنہِ، تہٕ اُس چھُ وٕنکٮ۪ن تہِ پھٹان کہِ کُس طوٗفان چھُ ووٚتھمُت ییٚمہِ اِسلامہٕ خٲطرٕ، یُس اَسہِ برونٛہہ کَنہِ ژیٖٹِتھ اکھ نعمت چھِ وٲژمٕژ، مگر یہِ چھَنہٕ پانَے یِتھَے پٲٹھۍ وٲژمٕژ کینٛہہ، اَتھ وٕچھُکھ کَم مُشکِلات چھِ تِمن پیٚمٕتۍ تُلٕنۍ،
یمن ہند نام مبارک تہ اسہ ونکن مے باسان گوب چھ گژھان ہن ان بوزس بشیر صاحب یلی یم اچھ شرارتس من وٹ حضرت ابو بکر صدیق چھ گار یمو کر گیرت اس پر آز دچ ملٹری کران گیر اچھ نہ من یہ سمجھ مت پرائس پٹھن گیر گسن بو چھا گو یلی کان گرم مشکوک آسان چھ ونکس تہ گورنمنٹ لیول پٹھ کنی قانونی لیول من تم چھ گیر تر یتھے پر کرو گیر حضرت ابو بکر صدیق اتہ چھ موسم حضرت اسما بنت ابو بکر یم سند رول واریاہ اتھ من کیاز یل یہ دراو یم ز درائے امہ گھر مز تہ ون مے تہ اوتر تہ تمس کیا آو ون ژ ہسا ازی سوزان اس یہ ہسا یہ گرم دود پنس امس غلامس اتھ اس تہ دپان تم ساتن یم سات یہ کہل دراو تمہ اس یہ بور برتن اس کی اس نہ تلن س یہ گوند تم پان اخ گنٹ مشق آب مشق تک کورن گنڈ ات گنڈ کھین کن سات اس تہ پیوان بہری گنڈ گنڈ پہ ثٹان پھرن ثٹان امہ سات اس گنڈ کھین بیس یہ کھین خوردنی امہ سات مختصر امہ تیار کور یہ خطر اس نا کور ات تہ گنڈ کر ات بوکچن ات ٹھیلس قشر پہ یت من کیس تھوم ٹوٹ ووٹ وغیرہ دپان امس اس ہلہ گنڈ حضرت اسما حل گنڈن عربس من ونکس تہ تم گنڈان سہ تو اخ ونان عربیس من نتاق نون تولف تاق نتاق نتاق عربیس من ونان بیلٹ یت ون ہل گنڈن کشر پہ ام کڑ یہ پن ہل گنڈن یہ ژوٹن اڑہن اک کر یہ سا یہ آب مشق آب مشق اڑہن اک گنڈن ہوت بخچس ٹھیلس راز دپان امس پیمت پہ لقب اک پہ ذات نتاقین حضرت اسماس لقب ذات گو بالا یعنی سو اسما یم زہل گنڈچ ون گو ہلہ گنڈنس کر ام زس اخ کورن اکس مصرفس پہ بیا کور بیس مصرفس پہ امس تھو پہ لقب ذات نتاقین زہل گنڈن واجن اسما یہ امس پتہ ام سک مولمت لقب یعنی سو اسما یمس زہل گنڈن پہ یل و اڑہن باقی روز ام من سہ گنڈن پا نصف ہلہ گنڈنہ ستن کورن ہم ز چیز نصف ہلہ گنڈن گنڈن ام من پان یہ وچھ امس کت شعور ام سات ام کس قربانی ام سات دزمس کم سات یم سات نہ رسول اللہ صلی اللہ علیہ وسلم بی باب صاحب اون ام گھر مز درائے دوپن یہ کورن اخ تہ گنڈ پور پاٹھ یہ گو یہ بند تو بی کورن ہوت تہ گنڈ ہوت کین قربانی یس زن یہ لکٹ مکٹ ٹھیل اس اخ تہ کورن گنڈ مگر یہ کورن پنہ ہلہ گنڈ سہ تو اڑہن روز پہ اتھ مز سہن گنڈن بند گو ہلہ گنڈس گئی زہ اکہ حس ست آو کھین خوردنی ہند تو بیے ہو مشق گنڈ بیس حس ست تو پہ تھوک امس ناؤ ذاتن ذاتن یہ گھس نونس پہ ذاتن نتاقین نتاق گو ہلہ گنڈ نتاقین گئی زہل یہ امس پہ لقب بنوت حضرت اسما بنت ابی بکر رضی اللہ تعالیٰ عنہ امہ سات یل تم رخصت کور باب صاحب پن بیے پن رحمت یہ سانین کورین کس اتھ ثینوی کہ تھی وچھو کس ڈیکہ بڑ کور اس تمہ سات ات گھرس من ام کس ہمت کر ام کس جرت کور ام کور قافل روان ان کور قافل روان یاران مچھ کس کور روان ام کور رحمت للہ ام کور کائنات روان یہ اکس کائنات خاطر یہ ام سات یہ سانس کر یہ اس نا کن زون رسول خدا یہ کائنات گو یہ اکس لچھ ژوہن ساسن پیغمبرن ہنز راج تہنز قیادت چھنا تہنز قیادت یہ کرو نا ٹھٹ یہ زی نفر نہ یہ قیادت کائنات یہ پہران کائنات یہ حفاظت کران کائنات ام گنڈ یہ تریش ام گنڈ نا یہ مختصر پہ صرف باب صاحب خاطر یا رسول پاک سند خاطر اکیلا نہ ام گنڈ کل کائنات ام گنڈ یہ راشن مختصر راشن یہ ژوٹ اتھ ژوٹ کوتاہ ویلو تو یہ گنڈ ام کائنات کی حفاظت خاطر کائنات کی بتس کائنات گاش ان
بتس کائنات اخلاق ان بتس کائنات سدھار اس نا یہ ذریعے سہ اہندے ذریعے اس نا گو یہ کت حفاظت کران مے باسان سرسی پیغمبر سارے پیغمبر سرسی کائنات سرسی ذر ذریت حضرت اسماء بنت گو اہم رول تھوت ات امس لکچہ کور برحل تم ثائے اور گیر گو ابو جہل ات قیادت کر کوت شرارت بشر صاحب امس مول کت ونس نا ات مہ مول تمس کھین مول کت آو یور یور کس اس رات کس اس ونس نا پت کت گئی کر بہ گئی یہ امہ آئی سوال کران ہمس نیر عد گئی یا رات اس رات کم اس پت کر بہ گئی کپ گئی چھنا امہ آئی ہم ونس مے پتہ کپ گئی کس اس مے کیا پتہ کت گئی بہت ووت صبح مول مے سس ون سہ مگر بہت پتہ کت گو ہم سن ہکے نو ون دپان ابو جہلن تل تھپیڑ یہ گوس بہدر ابو جہل بہدر ام تل تھپیڑ امس موسوم بچی ہندس رخسارس ترون امس ثن کان اس بالی اس جمکہ اس دور اس ام سات پن حساب تمہ وقت امس سہ پیو تو بی ثن یہ کن پھس ام سات کت خون آم دپان گردن گئی اکہ طرف یہ سا یہ حضرت اسمس کی موسوم کور موسوم بت موسوم رخسار نرم رخسار تو ابو جہل سن ام سات شرارت تھپیڑ تو بہرحال اتہ ووت شور شر زبردست اگر ون کرو یہ منظر بیان کہ اسما بنت ابی بکرس کم حالات آئی پیش مے باسان زبان ہیکو اتن تہ تاریخ یوتھ یوت ون کہ تھپیڑ ہسا لبو کان ہسا چھو دور ہسا پیو یہ مگر امہ سات کیا منظر آ باقی یم زن باقی تمو کیا ون تمو کس شرارت آت آن تمو لب دجم مے باس ات تمو آنگن لوگمت شرارت سن پہ لبن دان دگ تو گو یم زول امہ سات وقس من حضرت بکر حضرت علی کرم اللہ تعالیٰ بسترس من یم سات تمہ صادر تجو تھوت ات و بدل تت کیا گومت تک ہوں ونت کیا سپدو تو یم سات ون امہ کھت زیادہ کیا سہ بہادر سہ اسد اللہ سہ مرد سہ نا مرد سہ پہلوان تمس ون اللہ تعالیٰ یہ مون پہلوان مگر یہ لکڑ یہ موسم بچی گڈنیت صنف نازک صنف نازک گئی زن ون صنف نازک موسم موسم کس کان کس نہ کان تھان واٹ تمہ پہ لکڑ تمہ پہ ات ہریومت وت تم کر تو ام پہ شرارت یت نا حد ہوں ون یہ سپدو امہ سات تو ام پہ درائی ات تہ نا امید ات تہ و ڈنڈر گو زیادہ اوتام اگر کنس بوزن ون بوز سائز اتھ پہ ہسا گمت دلیل ون گئی زیادہ شرمند ہے یہ گئی ون فلن جائیں تت تہ لوبک نا کہین ہے بلکہ تت موسم کور ات پہ کورمت تہ پہ ہے نا اڑے ووت اڑے دن جان کورمس یہ آئے تہندے اڑے ونان زن ون انسانیت آری مسان ہے تہ پہ ہک نا کرن کیوں تک لوگ نا کم رات ہت کورکس بچے کورک یہ سا یہ ماردار کورک تک دکھ تم بہت گوم شرارت زیادہ کھانا ہپ گئی نا امید ہپ گو یہ پلان ننگ اتن گو شیطان تس شیطان سن یہ پالسی سو تہ درائی نا تو شیطان سن پالسی تہ گئی ننگ اتن عکاسی گسان یتن اللہ تعالیٰ ونان بچس پلان کران یہند پلان کھت مینی پلان ٹھیک گو دونوں پلان مزم ہت یم گئی ناکام خدا سن پلان فی الحال ون ان شاء اللہ تمہ پہ تمہ پہ خیر الماکرین یا رسول اللہ صلی اللہ قسم پنہ ذات تم بر پرواہ کہین مے تس کران پلان چانہ بچاؤ خطر چانہ حفاظت خطر تو اتن یہ عکاسی گسان کہ خدا سن پلان ہمیشہ تھے خدا سن پلان ہمیشہ بڑھ ہاں عزت واتان عزت واتان ضرور عزت واتان ووتمت تہ عزت واتان تہ عزت مگر یہ عزت واتان تم ابدی زندگی حاصل کران تم ابدی زندگی دنیا من ہمیشہ زند روزان تہد بت دلیل روزان مثبت دلیل روزان تہذ فائدہ مند دلیل روزان تہذ نورانی دلیل روزان تہذ خدایا اس کی پاس اس تہ کر
محبت عطا، محبت رسول خدا، محبت دین عطا، محبت قرآن مجید کر عطا. یہندے پاس یمن ہند یہ منظر اس پیش کران چھ آزنی وسیل ہے جو خدا ہے یہندے پاس کر اچھ تے شفا کل کائنات اس پٹ کر رہا تے بیاک رول اخ یوس اس ایت تی وان چھ واقعی یم سات حضرت علی کرم اللہ تعالی وجہ سند اس ذکر کران سوس جوان سوس کات زانن وول سوس تمس مارک گند مت تے مگر امس موسم بچ سند وچھو تو ایت رول کیا چھ کت پٹھن کور ام اخ بچاو پن زیوی ساتھن تو امس پٹھ کیا سپود ونکن تہ اگر امہ قسم واقع خدا بچ پیش یہ ات پٹھ کوتا طوفان وت ات پٹھ کوتا عالمی بالا وت تو لوکچہ موسم بچی زاس یم ات تو یمو کس رول خصوصاً ام بچ ام کس رول کور راتس تہ یمن ساتھن تو امس آیت تہ کیا پیو امس کرن تو واقعی واقعی یل یمن کتن سنان تو حقیقت وچھان برہ کن چھان کہ کم جان نثار کم وفادار کم غم خار چھم اللہ تعالیٰ بوزن اس روزن یہ رحمت ہمیشہ ست اس روزن یہ یس تو پاس ہمیشہ اس دین اللہ تعالیٰ توفیق یم سات یہ ناو آسو ہوان گل بھرت آسو ہوان لول ست آسو ہوان اس یمو محنت سانہ خاطر کرم تو دین بچاؤ خاطر کرم ام پتہ گئی بشیر صاحب کم گاش آو اصل پہ و وہ رود نا مکہ انسانہ یم واقعہ ہمن وی سوچن اس کیا کرن ہنگامی میٹنگ آئی بلاؤن ابو جہلن کر ہنگامی میٹنگ سمجھ سو ساری زٹ سمجھ سو ساری تلوار ہت اٹ وسا وچو اس کیا کرو کر یہ میٹنگ گئی یہ گئی ون جان پہ اخ بوز وی وہ ثوری پوری کیمو ہوں پاس کرت جوان نیرو سا تلوار ہے أڑ نیرو ہم طرف أڑ نیرو یم طرف أڑ نیرو یپر یپر یم اطراف ایس تو اخ ہت وونٹ آو انعام دن تمس اس گڑ یہ کام کر کہ امس ان رٹت یا زندہ ان رٹت یا مرد ان رٹت اعلان کور ابو جہلن کہ جوان نیرو سا تمس جوانس یہ شابوشی کرن اس تمس رٹت آن ثنی شابوشی نہ کتو یہ ست کی ہت وونٹ ہسا یہ تمس انعام دن اس نش تمس ان یا زندہ ان تنس یا پہ ونکس بوزان کن سات ریڈیو مزن کھانا ٹھانڈ تم سند خاطر تک یہ پن شرارت کہ اس ان رٹت اس پلان کور بیس یہ انعام یل دک نفسانی خواہشات ات مز آئے نا ات مز ہریو جوان تحت یم یم طرف گئی تم دپان اسی گھن یم یم طرف گئی تم دپان اسی گھن یا اسی گھ گڑ واتن توت گو پریت کن طرف تیز کوشش یت ہو الفاظ بیان کرت کہ کچا کشمکش یم کت پہ ثانڈان یم کت پہ وچان یم کت پہ پن جاسوسی تو ہم ووٹ ووٹ کیو انعامو سم پریت کم پارٹی یس مختلف اطرافو گئی پریت کم پارٹی یہ کوشش کران کہ اسی گھ کامیاب گھ تاکہ اخ یمو ماننا عربس مزن یم ہسا درائے پہلوان یمو اون گٹ بی تر ات انعام تو برحال یہ کام درا نہیں گئی گئی یپر چھو حضرت ابو بکر رضی اللہ یس تمس باب صاحب اس ابو کہافہ سوس عام آون بڑ اس سوس نہ ہیکان پکت کہین اگر کن جائے نیری تھپ کرت اس نیران بی لوٹ ڈاک ڈاک ام تی بوزنا یہ زامتر سندس گرس مز ام موس یہ مانون یہ گو دکن بس امس ونا امس سائٹ میں پا ام بوزنا بچی ہوں تی امس اصل لوئی ام کوری چھس یہ راگ آئی امس بیدم نظر تیت یہ چھ پکان لوٹ پر ڈاکان ڈاک تھپ کرت تی آسیاس کن تو ووت تو اتہ وچھن منظر مطلب تو ام ون ام سی اسما یہ کتہ چھ مول کا یہ کیا دلیل مے ہبوز یت پٹ دونس ان ون کیا مے ہبوز تم چھن تو گھرس مز تھومت کھن چیز اتہ کان تم چھ سوری نمت پانس یو سکی کت تم سس کیا درہم ام سات تم وسم تلی مت سو سر کم موجو وات ما لگن بکا دز وچ تو ما چھنو تھومت ون کی بیٚیہِ کانٛہہ أمِس سۭتۍ بہٕ وَنان اوسُس گۄڈٕ وَنان چھُس نہ یِتھ پٲٹھۍ آز تہِ وَنان چھُ مول بوے اوسُس وَنان أمِس أمِس سۭتۍ مےٚ پَکو یہِ بَغٲر دوٚپنَس وۄنۍ چھُو نہ تۄہہِ کِہیٖنۍ تٔمۍ ترٛومُت ییٚتہِ کٔر أمۍ پہرَس وازٕ نصیحتا پَنٕنۍ پٲٹھۍ گوٚو یہِ تہِ آو دَراصل
حقارتنٕے اَتھ گَرَس منٛز اَمہِ لِحاظ کہِ بہٕ کَرٕ اَتھ یِمَن کَرٕ بہٕ اَمہِ حِسابٕچ یہِ تٔمبی ہیوٗ. مےٚ وَنیو نہ أمِس, مےٚ اوس نہٕ تَوَے اوسمَس وَنان یہِ مہٕ کَر ژٕ, أمِس سۭتۍ مہٕ روز, کٔلمہٕ بہٕ مہٕ پَر, یہِ چھُ یی وَنان. تہٕ وۄنۍ اوس سہل, تۄہہِ چھُنہٕ نہٕ تھوٚومُت تٔمۍ چھُ سورُے نیُمُت, کیٛازِ نٮ۪برٕ ٲس آواز گٔمٕژ, تٔمۍ نَسا چھُنہٕ شُرٮ۪ن تہِ تھوٚومُت کِہیٖنۍ اَتہِ. یہِ اوس أمِس یا اَبَتھِ یا بابہٕ میٛانہِ بٕڈِ بابہٕ, یا اَبَتھِ لَکٕر ترک نا خیرن کٔثیٖرا, میٛٲنۍ مٲلۍ ترٛوو سانہِ خٲطرٕ خیرن کٔثیٖرا, تٔمۍ چھُ اَسہِ ترٛوومُت سٮ۪ٹھاہ, اَسہِ چھُنہٕ کُنہِ قٕسمٕچ محتٲج. وۄنۍ ژٕ وٕچھ کۭتیاہ چھِ, ییٚتٮ۪ن ژےٚ شک اوسُے, اَسہِ اوس آسان یِم دِرہمہٕ, گژھ وٕچھ تَتٮ۪ن, تَتٮ۪ن چھُ اَسہِ سُہ چھُ تِتھَے پٲٹھۍ تِم صندوق, یا صندوق کیٛاہ آسہِ تِم وۄگٕے ییٚتٮ۪ن سُہ اوس آسان سُہ چھُ تِتھَے پٲٹھۍ. دَپان أمِس کٔرمٕژ چالک, أمۍ آسہِ تھٲیمٕتۍ لۄکٕٹۍ لۄکٕٹۍ کَنہِ پھٔلۍ تَتٮ۪تھ ییٚتٮ۪ن اُہُنٛد مول اوس تھاوان یہِ ہسا یہِ رۄپیہِ. ہُمِس ووٚنُن گژھ وٕچھ یہِ ہسا یہِ تَتٮ۪تھ چھِنہ اَسہِ تِتھَے پٲٹھۍ تِتھَے پٲٹھۍ, ژےٚ ٲے سَمٕجھ, تاکہِ ہُہ کَرِ نہٕ زیادٕ تٔمی تہِ تہٕ بیٚیہِ یہِ ہسا یہِ گژھِ نہٕ اَسہِ حوصلَس تہِ کٔمی کِہیٖنۍ. یہِ وٕچھ, یہِ وٕچھ یہِ کوٗتاہ کَمال چھُ, أکِس بٕڈِ بابَس چھےٚ یہِ وَنان حوصلہٕ دِوان, بابا یہِ مہٕ کَتھ مہٕ وَن ژٕ, یہِ چھُ اَمہِ آیہِ کَران یہِ مہٕ کَتھ, أسۍ چھِنہٕ کَمزور, أسۍ چھِنہٕ فاقٕے, أسۍ چھِنہٕ تٔمۍ محتاج ترٛٲوِم, اَسہِ چھُنہٕ کٲنٛسے مَنٛگُن, اَسہِ چھُ تٔمۍ ترٛوومُت ترقہ لَنا, سانہِ خٲطرٕ چھُ تٔمۍ ترٛوومُت خیرن کٔثیٖرا سٮ۪ٹھاہ خٲر. ژٕ چھُ کیٛاہ وَنان تۄہہِ لَگہِ پاک, اَسہِ کیٛازِ لَگہِ پاک, اَسہِ ییٚلہِ تٔمۍ تھوٚومُت چھُ سُہ, اَسہِ ییٚلہِ تٔمۍ سورُے کیٚنٛہہ تھوٚومُت چھُ, حالانکہِ اوس نہٕ کِہیٖنۍ. اَسمان بِنتہِ أبی بکر چھُ وَنان اوس نہٕ کِہیٖنۍ, مگر یہِ وٕچھ ژٕ یہِ کیٛاہ چھُ بٕڈِ بابَس وَنان, بٕڈِ بابا یِمہٕ وَن ژٕ, یِمہٕ یِمہٕ کَتھ کَرو نہٕ أسۍ بَرتا, اَسہِ چھُ مٲلۍ ترٛوومُت سٮ۪ٹھاہ ییٚتہِ, یہِ سٮ۪ٹھاہ کیٛاہ ووٚن تٔمۍ. مےٚ باسان یہِ سٮ۪ٹھاہ ووٚن تٔمۍ ییٚتٮ۪ن اَسہِ رسولِ پاکَس سۭتۍ چھِ, ییٚتٮ۪ن اَسہِ کٔلمہٕ پوٚرمُت چھُ, ییٚتٮ۪ن اَسہِ, ییٚتٮ۪ن اَسہِ یہِ برداشت کَران چھِ, تَتٮ۪ن چھُ اَسہِ خۄدا تہِ یَتھ گَرَس منٛز, رسول تہِ خۄدا, خیرن کٔثیٖرا ووٚن تٔمۍ مےٚ باسان تٔتھۍ. تہٕ لِہٰذا أسۍ پیٚمو نہٕ ہمسایَن سٕنٛدِس بَتہٕ پھٔلِس پٮ۪ٹھ, ژۄچہِ پھٔلِس پٮ۪ٹھ, أسۍ پیٚمو نہٕ بٕڈِ بابا چٲنۍ, أسۍ یِمو نہٕ یہِ ہسا یہِ ژےٚ نِش, اَسہِ لوٚگ پاک, اَسہِ چھُ سٮ۪ٹھاہ تٔمۍ ترٛوومُت. اَتٮ۪ن وٕچھ ژٕ یہِ حوصلہٕ, یُس حوصلہٕ مطلب بَنیٛو آز یہِ حوصلہٕ اَتہِ سانہِ, اَسہِ بٕڑن بَنیٛا یہِ حوصلہٕ, اَسہِ پَرِمَتٮ۪ن بَنیٛا یہِ حوصلہٕ, أسی چھِنہٕ مُچھ کَران برداشت, أسی ٲرکہٕ پھیوٚر کَرو نہٕ برداشت, أسی خۄدایَس تہِ چھِ پَتہٕ لٮ۪کھ کَڑان, أسی پیغمبرَن تہِ چھِ اَدلہِ بَدل پَتہٕ وَنان. گوٚو یہِ چھِ اَسما بِنتِ أبی بکر, ییٚمِس اللہ تعالیٰ ہَن یہِ شعوٗر اوس دیُتمُت, یہِ حیٚس اوس دیُتمُت, یہِ بُزرگی ٲس دیُتمُت, أمِس چھُ بٕڈِ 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 باب ہَتہٕ وُہُر وٲنٛسہِ مثلاً, مگر لۄکٕٹ اَکھ کوٗر چھِ أمِس تَمہِ آیہِ جواب دِوان کہِ ییٚتٮ۪ن ییٚتٮ۪ن یہِ ہسا یہِ ہُہ گژھان چھُ حقہ بکہٕ, ییٚتٮ۪ن ہُمِس کِہیٖنۍ چھُنہٕ تَتھ تَران فِکرِ, پَنٕنۍ پٲٹھۍ آسہِ ہے وَنان سُہ ہے وٕچھ سا ییٚمِس تہِ چھُنہٕ گرٛین گژھان, وٕچھ سا یہِ تہِ چھَنہٕ پانسٕے ہِش کٔرمٕژ, اچھا یہِ تہِ چھَنہٕ پانسٕے ہِش کٔرمٕژ. اَتٮ۪ن کوٗتاہ حوصلہٕ گوٚژھ آسُن أکِس اِسلامی مَردَس تہِ تہٕ زَنہِ تہِ. ییٚتٮ۪ن حضرت علی سٕنٛز وٕچھو اَتٮ۪ن قۄربٲنی, تَتٮ۪ن مَردَن ہُنٛد حِساب کیٛاہ گوٚژھ آسُن, ییٚتٮ۪ن وۄنۍ أمِس لۄکٹہِ تہٕ موسوٗم بٔچہِ ہُنٛد ہٮ۪مت وٕچھو, جوش وٕچھو, وَلوَل وٕچھو, قۄربٲنی وٕچھو, تَتٮ۪ن کوٗتاہ چھُ ہٮ۪س لَگان, تَتٮ۪ن کۭژاہ تعلیٖم دِوان چھِ آز تہِ. مےٚ باسان وٕنکٮ۪س تہِ یہِ بٔچی یَتھ کایناتَس, کایناتھ چھِنہٕ کورٮ۪ن, کایناتھ چھِنہٕ مَستوٗرات, کایناتھ چھِنہٕ نۄشَن تہٕ کورٮ۪ن, ییٚتٮ۪ن مےٚ ہٮ۪کہٕ بہٕ ہٮ۪کہٕ نہٕ ؤنۍتھٕے کِہیٖنۍ. تہٕ واقعی حقیٖقتَن چھِ برونٛہہ کُن, بار بار چھُس بہٕ وَنان یہِ کہِ حقیٖقتَن برونٛہہ کُن چھُ یِوان کہِ کُس حوصلہٕ, کُس جوش, کُس وَلوَلہٕ چھُ تِمَن منٛز تَمہِ ساتہٕ اوسمُت, تہٕ حالات کَم آسان اَمہِ ساتَن گٔمٕتۍ مدیٖنہ پاکَس منٛز, تہٕ یِم مُہِب ٲسۍ تہٕ تِم تہِ آسان اَمہِ ساتہٕ گٔمٕتۍ زَبردست, پریشان آسان گٔمٕتۍ تِم تہِ, کَپٲرۍ درٛاو, کوٚت گوٚو, مُصیٖبت ہُم اگر ژھانٛڈنہِ درٛاے, تہٕ نۄم تہِ آسان پَنٕنۍ پٲٹھۍ, یِمو تہِ آسہِ اَکھ پٕلان اَکھ کوٚرمُت, یِم تہِ آسان پَنٕنہِ حِسابہٕ بَچاو خٲطرٕ درٛامٕتۍ, تہٕ تُہۍ وٕچھو پانَے کہِ اَتھ وَنو رَسکٔشی گٔے اَمہِ ساتہٕ, ہُم درٛاے ژھانٛڈنہِ, نۄم تہِ آسان کیٚنٛہہ پَنٕنۍ پٲٹھۍ مَشوَر پَشوَر کَران. پٮ۪ٹھٕ یُس وۄنۍ یِم اَمانات ٲسۍ اَمہِ ساتہٕ دِتمٕتۍ رسولِ پاک صلی اللہ علیہ وسلم تِمو خلقو, کیٛازِ تِمَن آسہٕ کٲنٛسہِ اوس سۄنہٕ سُنٛد کانٛہہ وَس آسان, کٲنٛسہِ آسہٕ رۄپیہِ دَہ آسان, بٮ۪نٛک ما ٲسۍ تَمہِ ساتہٕ ما آسان, یِم ٲسۍ تھاوان خاص, نوش ٲس کٲنٛسہِ ہِنٛز, یا کوٗر ٲس کٲنٛسہِ ہِنٛز, یا کانٛہہ مَرٕد اوس, یا کانٛہہ بُزرٕگ اوس, یہِ اوس تھاوان رسولِ خۄدایَس اَتھِ کہِ ییٚمہِ ساتہٕ تۄہہِ ضوٚرَتھ آسہِ تَمہِ ساتہٕ دِی یہِ واپَس. گوٚو یہِ کوٗتاہ بروسہٕ اوس, تَوَے پیوٚو أمِس لقب أمیٖن
سٲنِس رسولِک، یا اکھ لقب چھُ أمِس امیٖن یعنی امانت دار، حالانکہِ وُنہِ اوس نہٕ اسلامُک دعویٰ کوٚرمُت رسول پاکو کِہیٖنۍ، مگر امہِ برونٛہہ تہِ ٲسۍ أمِس اَتہِ تھاوان نوش کوٗر کانٛہہ، یِتھ پٲٹھۍ وٕنکیٚس تہِ چھُ آسان محلس منٛز کانٛہہ جان انسان، پتہٕ چھُ محلُک یا گامس منٛز کٲنٛسہِ آسان کینٛہہ یہِ حظ چھُ تامَتھ، ییٚمہِ ساتہٕ مےٚ ضوٚرتھ آسہِ تھاو حظ تام پانس اَتہِ، اگر حظ بکار تہِ یی ژےٚ پانس تہٕ ہُہ چھُ دَپان ہے مےٚ آچہِ مہٕ تراو بنا دوٚپنس نہ بہٕ ہیٚکہٕ تَمہِ ساتہٕ تہِ نِتھ. امے آیہِ چھِ ییٚمہِ ساتَن عربس منٛز تِم نوشہٕ کورِ تَمہِ وقتہٕ چھِ یا مرد کانٛہہ نقٕد اوس آسان یا کانٛہہ چیٖز اوس آسان، یہِ ٲسۍ تھاوان تِم رسول خۄدایس سۭتۍ. تہٕ شاہی ولایتس أتۍ روزنہٕ خٲطرٕ اوس اتھ منٛز خاص بوٚڑ فلسفہٕ یہِ، آی علی یِم مےٚ اَتھِ امانت چھِ تِم رٹھ وۄنۍ ژٕ میانہِ وَرُک، مگر ژےٚ چھُے واتناوُن، یہِ چھُے واتناوُن ہُمِس، یہِ چھُے واتناوُن أمِس آیہِ تعلیٖم کَرنہٕ، نوٚم رۄپیہِ دہ چھِ پھلٲنۍ سٕنٛز، یہِ چیٖز چھُے پھلٲنۍ سُنٛد، یہِ چیٖز چھُے پھلٲنۍ سُنٛد، یہِ چیٖز چھُے پھلٲنۍ سُنٛد، یعنی یاداش دیُتنہٕ یہِ واتنٲے ژےٚ تٔمِس، یہِ تہِ اوس اکھ. تہٕ گوٚو اَمہِ ساتہٕ ٲس تَکر تٔنۍ، زوٗک اوس بَچاوُن اوس نہ اَمہِ ساتہٕ، اگر یِم چیٖز مٔشِد تہِ گژھان سانہِ حِساب ہے تہِ وٕچھِتھ نَسا تَمہِ ساتہٕ گٔے تِم گٔے چیٖزٕے مٔشِد، اگر ییٚلہِ یِم منٛگنہِ یِہن یِم تِم تہِ گۄڈٕ بہران نہٕ منٛگنَس کیٚنٛہہ، مگر منٛگان تِم تہِ وَنان ہے نہ تَمہِ ساتہٕ کیٛاہ یاد روزِ ہے أمِس سانٮ۪ن اَمانتَن ہُنٛد، مگر تۄہہِ وٕچھو قیادت سٲنۍ رسول خۄدایہِ سٕنٛز، بَجر سٲنِس رسول خۄدایہِ، دوٚپنَس اگر بہٕ پانَے نیرٕ یِمَن ہِنٛدۍ یِم اَمانَت چھِ تِم دَپَن ہے أمۍ کٔر خیانت اَسہِ، أمۍ نی یِم چیٖزٕے، أمِس پَزِ ہے گۄڈٕ تیٚلہِ اَسہِ یِم چیٖز حوالہٕ کَرٕنۍ، کوٗتاہ نیرِ ہے نوکُس. مےٚ باسان سیٖرتَس لَگہِ ہے وٕنکیٚس یِم زَن کَتھٕ کُتال چھِ، یِم زَن تِمن اَصلَس تہِ چھِ کَران کوٗشِش خۄدا نَجات اَتھ خبر کیٛاہ وَننٕچ، اَتٮ۪ن کَڑہن نہٕ تِم اَمانَت، تَمے اَمانَت کھے تَمے نی تِم پانسٕے سۭتۍ، تِمَے لٔگۍ تِمن وَتہِ بَگار. مگر تُہۍ وٕچھو اَمہِ ساتہٕ تہِ کۭژاہ آیہِ اَمانتَن ہِنٛز رٲچھ کَرٕنۍ، اَمانتَن ہِنٛز یہِ ہسا یہِ پَرواہ کَرنہٕ، اَمانتَن ہُنٛد خیال تھاوُن، شاہِبِلت آسہِ اَتہِ تعلیٖم کَرنہٕ، یہِ چیٖز چھُے پھلٲنۍ سُنٛد، یہِ چیٖز چھُے پھلٲنۍ سُنٛد، نوٚم رۄپیہِ دہ چھِ پھلٲنۍ سٕنٛز، یِم واتَن ٲسۍ تِمن، نَتہٕ نیرِ ہے نَتہٕ مہ نیرِ ہے شاہِ بِلایت تہِ اَمہِ ساتہٕ یِمنٕے سۭتۍ تَمہِ ساتہٕ، مگر تٔمِس دوٚپُکھ مےٚ اَتہِ چھِ اَمانت، یِم چھِ ژےٚ اَمانت دارن گرِ کَرٕنۍ حوالہٕ، حالانکہِ اگر یِمن ہِنٛدۍ یِم اَمانت ٲسۍ بَنان چھِ تِہِنٛدۍ جوان مہ آسان تلوار ہیٚتھ، تِم مہ آسان دُشمن تہِ، مگر اَمانت ٲسۍ. گوٚو اَتہِ ووٚن نہٕ تٔمۍ یہِ چیٖز چھُ ہُمہِ سُنٛد سُہ چھُ مےٚ خلاف، اگر دِہس تِم تہٕ پَرواے چھُنہٕ، یہِ چیٖز چھُ ہُمۍ سُنٛد یِم چھِ خلاف، اگر تِم مقصد واتنٲیزِ ہُمۍ سُے یوت، نہ دوٚپنَس یِمن ہِنٛدۍ یِم اَمانت چھِ، یِمن ہِنٛدۍ یِم چیٖز چھِ، اے علی ژٕ واتنٲیزِ تِم. اَتٮ۪ن کوٗتاہ زینوُن چھُ اَسہِ ییٚلہِ أسۍ وَنان چھِ پانَس مُسلمان، ییٚلہِ أسۍ وَنان چھِ پانَس مومِن ہسا چھِ أسۍ، ییٚلہِ أسۍ وَنان چھِ دوستہِ خۄدا چھِ، ییٚلہِ أسۍ وَنان چھِ پانَس مولوی ہسا چھِ أسۍ، یا أسۍ ہسا چھِ ماڈٲرٕن اِنسان، وٕنکیٚن ہسا چھِ اِسلام عروٗجَس پٮ۪ٹھ، أسۍ چھِ حظ اَمانت دٲری کران، گورمینٹ لیولہِ منٛز نِمون کانٛہہ، أمِس چھُ آسان عوامہٕ خٲطرٕ خزانہٕ بٲگراوُن، گژھان چھِ حظ اَمانت دٲری. سِول لیولہِ منٛز نِمون کانٛہہ سماجَس منٛز، گامُک زیُٹھ یا کانٛہہ محلُک زیُٹھ، پَتہٕ چھُ آسان اَتھ منٛز سِول پٲٹھۍ کیٚنٛہہ اَمانت أمِس اَتہِ، تَلہٕ حظ با خۄدا وَن أسۍ چھِ بُتران چھِ اَتھ منٛز، مگر تعلیٖم کیٛاہ چھِ تھٲومٕژ رسول خۄدایہِ صلی اللہ علیہ وسلم. تَوَے چھِ وٕنکیٚس تہِ وَنان عربٕکۍ لوٗکھ أسۍ ہسا یہِ ہسا اوس امیٖن. یِہوے وجہ چھُ ییٚلہِ کوہِ صفحس پٮ۪ٹھ گۄڈنِچ کانفرنس بُلٲو رسول خۄدایہِ سُنٛد، مےٚ ہسا چھو تۄہہِ کَتھ وَنٕنۍ، تَمہِ ساتہٕ آو یی وَننہٕ بہٕ ما خیانت کران کُنہِ، تِمو دوٚپُس نہ حظ سٲنۍ اَمانت چھِ تۄہہِ، ییٚمہِ ساتہٕ أسۍ منٛگان چھِ تَمہِ ساتہٕ چھُو تۄہہِ واپَس دِوان، ژٕ حظ چھُکھ امیٖن، مےٚ ما اَپُز ووٚنمُت زانٛہہ، نہ حظ ژےٚ نہ حظ ووٚنُتھ نہٕ اَپُز زانٛہہ. گوٚو صادق تہِ اوس تِمن لقب برونٛٹھٕے، امیٖن تہِ اوس تِمن لقب برونٛٹھٕے، اَمہِ ساتہٕ تہِ آو تلقیٖن کرنہٕ یِتھِس کَتھَس، یہِ چھِ سختی منٛز یۄس نہٕ أسۍ بیان ہیٚکان چھِ کٔرِتھٕے، کہِ ژٕ ہسا واتنٲیزِ اَمانت دارن نِش یِم اَمانت، یِم تِمو مےٚ نِش تھٲیِم، تاکہِ میٲنِس سیٖرتس، اِسلام کِس سیٖرتس، قۄران کِس سیٖرتس گژھِ نہٕ لَگُن ٹھیٖک کہِ تٔمِس وٕنکیٚس اگر تہِ آسہِ ہے نہٕ کوٚرمُت رسول خۄدا، مےٚ باسان اکھ زٕ سطر آسہٕ ہن تواریٖخس منٛز لیٚکھِتھ، اَمانت نسا دِتۍ نہٕ تٔمۍ اَمانت دارن واپَس کیٚنٛہہ، وَنہن بٔلکہِ وَنہن پھلٲنۍ پھلٲنۍ سُنٛد اَمانت، تہِ تہِ آسہِ ہے تِمو تَتھ کھوج کوٚڑمُت، مگر شُکُر اللہ تعالیٰ ہَس کُن، حمد اللہ تعالیٰ ہَس کُن، سٲنِس رسول خۄدا سُنٛد یۄس سیٖرت چھِ سۄ چھِ بے داغ، سُہ چھُ بے لوٗس، سُہ چھُ پاک، سُہ چھُ مُنزہ، تَوَے چھُنہٕ کانٛہہ، تَوَے چھُ وَنان اِنسانہِ کٲمِل أمِس، تَوَے چھُ وَنان أمِس حضرتِ صادق، تَوَے چھُ وَنان أمِس حضرتِ امیٖن، امیٖن رسول خۄداے، خۄدایا اَسہِ تہِ کَر اَمانت دٲری اَتٮ۪ن. أسۍ یِم نابکار چھِ پنٛنِس گَرَس منٛز چھِ أسۍ زِٹھۍ، یا کُنہِ ساتہٕ پنٛنِس محلَس تہِ ہٮ۪کو ٲسِتھ، پنٛنِس گامَس تہِ ہٮ۪کو ٲسِتھ، دیٖنی لیولہِ منٛز، سیٲسی لیولہِ منٛز، گورمٮ۪نٛٹ لیولہِ منٛز، یا سِول لیولہِ منٛز، پاک پروردِگار سانٮ۪ن زِٹھٮ۪ن، یِمن نِش گورمٮ۪نٛٹٕکۍ اَمانت آسان، سِول اَمانت آسان، گَرِکۍ اَمانت، اَسہِ حظ چھُ اَمانت آسان نۄشہِ کورِ ہُنٛد سوٚم تہِ، ییٚلہِ حظ گَرَس منٛز یِمو چھُنہٕ حظ آسان صندوٗقَن منٛز،
ژےٚ کۭتیاہہِ لَٹہِ ٲسی بشیر صٲب بوٗزمُت فلٲنۍ نۄش ہسا روسُن فلٲنۍ کورِ ہسا روسُن سُہ کُس نِوان اَمہِ گرٕ منٛز سُہ چھُنہ گرکُے کانٛہہ بٲژ نِوان تَتھ چھُنہ گرکِسٕے خانٛدار سُنٛد اَتھ آسان اَسہِ مےٚ نِش کۭژاہ نۄشہٕ واژٕ سُہ سۄن حظ چھُ تَتہِ روومُت سُہ حظ کھیوٚوُکھ پَتہٕ بَنیو نہٕ سۄن گوٚو یہِ چھُ أسۍ پَنٕنِس بٲژ سُنٛد اَمانت کھٮ۪وان پَنٕنٮ۪ن نۄشہِ ہُنٛد کورِ ہُنٛد اَمانت کھٮ۪وان چھا حظ بَجے مولٕے کھٮ۪وان بَجے کھٮ۪وان ووٕے بَجے کھٮ۪وان وٲری أمِس نۄشہِ کورِ بَجے کھٮ۪وان مول موج ہے مےٚ روو سُہ پَتہٕ کیٛاہ کَرِ نوشا کوٗر کِہیٖنۍ ہٮ۪کان چھِنہٕ کٔرِتھ مگر اَتٮ۪ن کۭژاہ تلقیٖن چھُ اَسہِ مالٮ۪ن بَس ییٚتہِ کورِ ہُنٛد کانٛہہ چیٖز یا نۄشہِ ہُنٛد کانٛہہ چیٖز اَتھ کۭژاہ رٲچھ راوٹھ چھِ کَرٕنۍ أسۍ کھٮ۪مو یہِ کورِ ہُنٛد یُس تٔمِس لٮ۪کہٕ مول چھُ آسان پَتہٕ وَنوس أتھی أسۍ ٲسۍ گَرِ درٛامٕتۍ سُہ اوس کوٚتام گوٚمُت سُہ اوس گوٚمُت حالانکہِ آسان چھُ پَتہٕ سورُے ڈیوٗنٛگ ییٚلہِ أسۍ مُسلمان وَنان چھِ پانَس ییٚلہِ أسۍ پانَس وَنان چھِ خبر کیٛاہ تیٚلہِ چھُنہٕ اَتٮ۪تھ تُہۍ وٕچھِو کانٛہہ تَکَر تَنہِ منٛز کَتھ ییٚتٮ۪ن نہٕ زُوَس خطرٕ اوس سٲرسٕے خطرٕ اوس تَتٮ۪ن تہِ روٗز لُکہٕ ہٕنٛدٮ۪ن اَمانتَن ہُنٛد خیال فِکِر تہٕ کُنہِ اَمانتَن ہُنٛد فِکِر تہٕ بٔلکہِ واتنٲیِکھ تہِ اِنڈایریکٹ پَتہٕ یعنی بیٚیہِ سٕنٛدِ ذٔریعہِ یِم اَمانَت اَمانت دار تہٕ واقعی ٲسۍ أسۍ بوزان تہِ أمیٖن اَمانت دار تِمن نِش حظ اوس یِتھ پٲٹھۍ آسان فلٲنۍ اوس تھاوان چیٖز فِستٲنۍ اوس تھاوان چیٖز تہٕ واقعی ییٚمہِ وضاحتہٕ سۭتۍ ییٚمہِ ساتہٕ یہِ برونٛہہ کُن یِوان چھِ یہِ کَتھ تہٕ أتی چھُ سَمجھ اَسہِ یِوان کہِ کُس اِنسان چھُ اوسمُت کُس اِنسانہِ کٲمِل چھُ سُہ اوسمُت گوٚو پانَس زُوَس اَمہِ ساتہٕ خطرٕ تہٕ مگر لُکَن ہِنٛز فِکِر اُمَتٕچ فِکِر نادارَن ہِنٛز فِکِر تہٕ تَمہِ پَتہٕ مولا علیہ صلاتُ وَسلام گوٚو اگر خۄدا بَچٲیِن سُہ تہِ ویٚژھِ ہے سُہ ہیٚکہِ کانٛہہ مےٚ حظ واتنو اَتہِ تَمہِ ساتہٕ مگر اِنشاء اللہ رحمٰن ییٚتٮ۪تھ رِسالت تہِ چھےٚ مُکمل تہٕ اِنشاء اللہ رحمٰن اِمامت تہِ چھےٚ مُکمل دۄنوَے چیٖز درٛاے اَمے گَرٕ منٛز تہٕ اَمہِ پَتَن درٛاے أسۍ وۄنۍ ہُم چھِ وۄنۍ ژھانڈان یِمن انعام چھُ آمُت دِنہٕ تِم چھِ أسۍ تہِ گژھو وۄنۍ بیٚیہِ اَتھ سفرَس منٛز گارِ سورَس نِش تہٕ گارِ سورَس منٛز چھُ حضرت ابوٗ بکر صدیٖق رضی اللہ دَپان حظ حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ یُس گارِ سورَس منٛز ژاو اَتھ منٛز چھُ آسمَژٕ وۄج زٲج وۄج یعنی وُہناگ چھُ بٔلکہِ چھُ دُسَتَتھ وۄج چھُ آسمَژ أمۍ حظ کَرِ یِم بنٛد مگر اَمہِ ساتہٕ کَمہِ سۭتۍ کَرِ یہِ بنٛد یِمَن چھُ بازرَس منٛز تہٕ أمۍ اوٚن کانٛہہ چیٖز أمۍ تھوٚو اَتھ بٕتھِ أمۍ چھِ پَنٕنۍ پَلو ژٔٹمٕتۍ أمۍ چھِ پَنٕنۍ پَلو ژٔٹمٕتۍ جامہٕ ژٔٹمٕتۍ فی واجہِ پٮ۪ٹھ تھوٚومُت یہِ بنٛد کٔرمٕژ تاکہِ ییٚمہِ ساتہٕ تشریٖف اَنہِ اوٚتَتھ رسول خۄدا صٲب تٔمِس گوٚژھ نہٕ کانٛہہ جانوَر کانٛہہ کیوٚم نیرُن ییٚلہِ حظ جامہٕ مۄکلے پٲجامہٕ وَرٲے قمیٖز آسہِ دَستار آسہِ ٹوٗپۍ آسہِ کیٚنٛہہ یا ؤلِتھ آسہِ کیٚنٛہہ یہِ ہسا یہِ ڈُپٹہٕ سُہ مۄکلیو اَمہِ پَتہٕ دَپان روز زٕ واجہِ وۄنۍ چھُنہٕ اَتٮ۪ن کَپرٕ کیٚنٛہہ وۄنۍ چھُنہٕ اَتٮ۪ن پھٮ۪رَن کیٚنٛہہ دۄن واجن پٮ۪ٹھ تھٲیِن زٕ پایہِ مُبارک پَتہٕ گوٚو یہِ مُطمَعِن کہِ وۄنۍ چھُنہٕ أمِس چھِ زٲلۍ دِتمٕتۍ أمۍ چھُ سورُے کیٚنٛہہ پابنٛد کوٚرمُت أمِس چھُ اَتھٕ تہِ پَتہٕ تھٲیمٕتۍ فی واجہِ پٮ۪ٹھ اورٕ مہ کھَسہِ کیٚنٛہہ کھوٚتمُت چھُنہٕ اورٕ کیٚنٛہہ تہٕ دۄن واجن پٮ۪ٹھ تھٲے أمۍ کھورِ مۄبایل ییٚلہِ یہِ مُطمعین گوٚو کہِ وۄنۍ چھُنہٕ یَتھ منٛز آزار کیٚنٛہہ پَتہٕ کوٚرُن یہِ ہسا یہِ عرض رسول پاکَس یا رسول عجیٖب سَوَے تُل حاضر گار مےٚ شُکُر گار مےٚ چھوٚل یُس یعنی مےٚ کوٚر یہِ صاف صاف تہٕ ییٚتٮ۪تھ چھُ وۄنۍ فلسفہٕ ییٚلہِ گارَس منٛز اَژِ وۄنۍ رسول خۄدا صٲب تہٕ أسۍ وٕچھو پَتہٕ گارَس منٛز کیٛاہ منظر روٗد أسۍ وٕچھو پَتہٕ گارَس وۄنۍ چھِ أسۍ گارٕ نٮ۪برٕے تہٕ حضرت ابوٗ بکر صدیٖق چھُ گار شہران سُہ چھُ پٲراوان سُہ چھُ لِوان تَتھ سُہ چھُ ڈُوان تَتھ پَنٕنۍ پٲٹھۍ لِوُن ڈُوُن گوٚو اَتٮ۪تھ یِم وٲج بنٛد کَرٕنۍ ییٚلہِ سُہ مُطمعین گوٚو پَنٕنۍ پٲٹھۍ وۄنۍ کَرِ سُہ آلو رسول خۄدا اَسہِ ؤنِو أژِو حظ یا رسول خۄدا بہٕ حظ چھُس وۄنۍ مُطمعین وۄنۍ حظ گوٚو تُہۍ یور اَژُن لایق اگر وۄنۍ گۄڈَے ژایو رسول خۄدا صٲبَس گوٚو ہُمہٕ وٲج مہ آیے بنٛد کَرٕنۍ کوٗتاہ آزار یہِ ہسا یہِ واتہِ ہے رسول پاک صٲبَس تہٕ حضرت ابوٗ بکر صدیٖقَس لوٚگ ٹھیس لَگہِ ہے ٹھیس دِلَس گوٚو سُہ روٗد بیٚقرار خبر چھا اَتہِ اَتھ گارَس منٛز اَتھ منٛز چھُنہٕ وُبرِ وُنہِ زامُت کانٛہہ اَتہِ آسان خبر کۭتیاہ کیٚمۍ کرٛیٖڈ آسان تِم واتناوان ٹۄپہٕ دِنۍ رسول
أمس وات آزاد گو گوڑ ژون تمہ كیمین من پن پان یہ موجی چیزن من پن پان تو ون بنان اتن آس ان كان فی حاضل گاری شیون مجرم یا رسول اللہ فدا کہ امی بھی میون مول موج اس تہ پہ فدا اگر حض ات گارس مز كہ موجی جانور اس موجی كیوم اس موجی كیڑا اس موجی كہ شے اس سہ حض گھن تہ اگر وی سہ آزار دی تیل حس گھس اللہ تعالیٰ سہ حس گھس گوڑ مین قابل تہند بروہ کڑ مے آزار دن یہ كژ قربانی ات ہكو نا الفاظی كہ كس ات اچھے اچان چھ مطلب كہ گھر آسان بہنات یتن واریاہس کالس بستی اچھے تتن پکان مطلب یہ بٹ مکان گسان نظر تل سر شام پہ ہکو نا تم نش کھوچو مگر یہ اچان تر گارس من یت گارس من مے باسان امہ برہ کہین آ تو اتن یہ پن پان ان کمین ہند بج کر یہ چھپ دن پن پان لنتن تتن پیکو مے ماں تھی ون یہ امچی عکاسی یتن تہ سپدن تیتس کالس تت مقامس پہ یتن ابرار تھی یعنی نیکی ہندس مکانس پہ واتن تھی یتس کالس سوٹ چیز قربان کر پنہ زو کھت کیا پہ ٹوٹ مگر حضرت ابوبکر صدیق کمین من تراوان پن پان پن جسمانی اس فرد جسمانی پلو تم ٹھٹان تو واجن پہ تاوان محض امہ موجود کہ مینس ٹھس نبیس گوس نا آزار واتن اگر آزار وات سہ واتن مے یہ بیاکھ اتن کردار اخ گسان پود حضرت ابوبکر صدیق سن ات گوپہ من کیا رول کور حضرت ابوبکر کیا رول کور تہند گرن ساری تو خاص کر اسمان بنت ابی بکر ات راتس اندر کیا رول کر مول کور کیا رول کر بچی موسوم بچی تو مول کیا رول کر کت پہ تم حوصلہ بڑھ بابس کس جواب دان یہ بچی تو کیا رول ہوتی گسان بستر علال بسترس من حضرت شاہد یہ رول رول مے باسان اتس ونان فن اتس ونان یہ سا فن فن کرن پن شائع پن پان پن وجود پنس مرشد خاطر پنس نبی سند خاطر فنا فی رسول یت ونان کتو سی ون بہت چھس فنا فی رسول چھنا ون فنا فلا یہ ترت فنا فلا ونان ما ون فنا فی رسول ونان فنا فلا خدا سندس ذاتس من اما نیرو فنا فی رسول نش نیرو فنا فی شیخ نیرو وات ون نو فناہس پہ نو فنا فی رسولس پہ تو نو شیخس پہ تو پتہ ادو یہ ساری فنا فلا رسول سن سٹیج تم نش مطلب دم سٹیج فنا فلا گو خدا سند کر واچے ہوت اس کر پچھانو رسول اس کر کرے کیا فرموک وین کن تم تھی بون اللہ فتح بونی یا رسول اگر یہ ونان فنا فلا دوست خدا ان ون تیل گوڑ بنو می رسول پاکس ون ون تیل گوڑ بنو می چان بنے مت مے ونان مے ونان دوست خدا چھ ساری ونان دوست خدا کس چھ ونکس سے بشیر صاحب فی گامس من ساری ہے دوست خدا ہے میون زامتر دوست خدا بہ دوست خدا میون سون دوست خدا تو دوست خدا ونکس ثپر مگر اللہ تعالیٰ دپان ہے مے مہ ون دوست خدا کل یا رسول ان ون مے دوست خدا ونان کل ان کن تم تھی بون اللہ اگر ہسا تھی خدائے ست محبت کران فتح ون یا رسول ان ون گوڑ پکو مینس نقش قدمس پہ مے کرو اطاعت گوڑ بنو مین دوس وشکت آیہ کریم یہ آیہ کریم عام پڑھنے کل یا رسول اللہ رسول اللہ تعالیٰ ونان رسول کل ان ون یا رسول یہ دعوہ کران دوست خدا یہ دعوہ کران فنا فلا فنا گمت خدا سند ضائع ان ون یہ گو گھان ان ون اوتھ کت مہ ون تھی کت ون پتہ کت ون پتہ فتح ونی گوڑ کرو مین اطاعت وچھو اطاعت اگر کرنی آ فنا رسول گھو حضرت علی کرم متعلق بسترس من وچھو کت پہ اطاعت کر گھو اسما بنت ابی بکرس نش سو وچھو اطاعت کت پہ کر گھو حضرت ابوبکر صدیق سندس وت پکنس من بی گار سورس من تک وچھو اطاعت کیا گئی یل یہ اطاعت امچ عکاسی ما ہو ونکس یہ سپدی نا یہ ممکن مگر کم از کم صدر دانس برابر گھ امچ عکاسی گھن دوست خدا سندس وجودس من فنا فلا اس ونان تہس وجودس من گھ توت سندر دانس برابر یت مے من گھ کم از کم سندر دانس اد کرو دعوہ کہ دوست خدا اد کرو دعوہ رسول خدا اد ونو فن کس مقامس پہ مے باسان یل ات ہمو سام کس ون بھس دوست خدا کس ون بھس فقیر خدا فقیر خدا تہ گو نس فقیر خدا گو بعد خدا یہ مے باسان یم دعوہ اپز تیتس کالس یتس کالس نش پن وجود ات وت من دعوس لگو
رسول پاک سٕنٛدِ خٲطرٕ قۄربان کَرو، نبی سٕنٛدِ خٲطرٕ قۄربان کَرو، اسما بنت ابی بکر سُنٛد برداش کَرو، سُہ تھپیڑ ابو جہل سُنٛد سُہ تھپیڑ، خوٗن وَسُن کَن اَتھ گوشہِ مُبارکَس. ییٚلہِ یِم چیٖز أسۍ اَنو برونٛہہ کُن، یہِ ہَسا یہِ مےٚ باسان اَسہِ پَزِ سانٮ۪ن یِم زَن وٕنکیٚس اَسہِ سماجَس منٛز فقیٖر گژھان چھِ نظرِ، دوستہِ خۄدا خۄدا بَنٲیِن تِمَن، مگر نۄمَن چیٖزَن تہِ پَزِ سام ہیٚنۍ. أسۍ چھا وَنٕنۍ لایق دوستہِ خۄدا؟ أسۍ چھا وَنٕنۍ لایق أسۍ چھِ رسولِ خۄدا سُنٛد دوستہِ رسولِ خۄدا؟ أسۍ حظ چھِ مَسلہٕ خبر کیٛاہ. تہٕ مےٚ باسان اَسہِ پَزِ یِمَن چیٖزَن پٮ۪ٹھ وارٕ سان اَژو. وۄنۍ أسۍ گۄپھِ منٛز اِنشاء اللہ دوٚیمِس قٕسطس منٛز یُس وۄنۍ آسہِ، وۄنۍ وَنو أسۍ پَتہٕ راز کیٛاہ چھُ گۄپھِ، یہِ کہنہٕ کِتھ پٲٹھۍ دِی اَسہِ پَنٕنۍ مطلب. تَتھ منٛز واتو أسۍ وۄنۍ توٚتَتھ، واتو أسۍ وۄنۍ أسۍ وٲتۍ مےٚ لگ بگ توٚتَتھ، مگر وٕنکیٚس یی نہٕ وَننہٕ سُہ کینٛہہ، کیازِ تَتھ گژھِ وۄنۍ یِہوے. تہٕ سامعیٖن، اِنشاء اللہ رحمٰن وٲتۍ أسۍ پَنٕنِس مقصدَس نِش، تہٕ وۄنۍ کَرہو أسۍ ییٚتی، تہٕ مگر اَتھ چھِ وَنان سۄ کٲشِر کَہوَت چھِ سۄ مۄچھمَرَن ہِش تہِ یُس نہٕ أسۍ یَژھان چھِ کینٛہہ. تہٕ یَتھ منٛز آیہِ اَسہِ ذِکِر آز واریاہَن کَتھَن ہِنٛز، تہٕ خصوٗصاً آیہِ جانہِ سٲری پٮ۪ٹھ گٔے ییٚتٮ۪تھ کَتھ حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہُ کِتھ پٲٹھۍ دیُت تٔمۍ پَنُن پان، لوگُن دعوَس، پَنُن پان دیُتُن چھَپہِ وَتہِ پَکنَس منٛز تہِ، تہٕ گارَس منٛز تہِ. حضرت اسما سٕنٛز تہِ کٔر اَسہِ ذِکِر، مولا علی علیہ صلاتُ وَسلام سٕنٛز تہِ کٔر اَسہِ ذِکِر، تہٕ پٔتمِس ایٚپِسوڈَس منٛز تہِ ووٚن مےٚ. تہٕ پنٛنہِ پٲٹھۍ چھُس بہٕ اَتھ یہِ کَران یِہوٚے ترجمہ ہیوٗ. سُہ گوٚو کہِ وٕنکٮ۪ن تہِ چھُ اَسہِ یہِ درٛٲنٛٹھ گژھان، یہِ وَنو نہٕ مگر اَمِچ عکٲسی ہیٚکہِ گٔژھِتھ. سُہ گوٚو ییٚمہِ ساتہٕ أسۍ اِنشاء اللہ رحمٰن پَنُن واقعٕے یُس مُرشِد آسہِ واقعٕے، نَتہٕ تِم یۄس اَسہِ وٕنہِ ذِکِر آیہِ فنا فِلا بہٕ چھُس دوستہِ خۄدا، پَتہٕ ییٚلہِ تِہُنٛد وٕچھان چھِ تِم کیٛاہ چھِ آسان، تہٕ اگر یُس واقعٕے دیٖنُک زیُٹھ آسہِ، دیٖنُک دیٖندار آسہِ، تہٕ أمِس دِیِن اَسہِ اللہ تعالیٰ توفیٖق أہٕنٛز قدم بوٗسی کَرنُک، أہٕنٛز خدمت کَرنُک، تہٕ أمِس پَتہٕ پَنُن پان چھَپہِ دِنَس. تہٕ اِنشاء اللہ رحمٰن اَسہِ تہِ ویٚژھِن تَتھ لِسٹَس منٛز اَژنَس، اگر پوٚتوٗژمہِ سٔترِ منٛزٕے تہِ روزو، مگر یِم زَن خۄدایَس قبوٗل چھِ، نبیَس قبوٗل چھِ، ٹاٹھٮ۪ن قبوٗل چھِ. تہٕ وٕنکٮ۪ن دِیِو اَسہِ اِجازت مولانا صٲبَس، مےٚ گۄناہگارَس تہٕ ارشد صٲبَس، تہٕ بیٚکِس قٕسطَس منٛز کَرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات. اَسلامُ علیکُم.